بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. وما أنفقتم وما أنفقتم من نفقة من نفقة أو نذرتم أو نذرتم أو نذرتم من نذر أو نذرتم من نذر فإن الله فإن الله يعلمه. يعلمه. وما للظالمين وما للظالمين من أنصار. من أنصار. إن تبدوا الصدقات إن تبدوا الصدقات فنعما هي. فنعما هي. فنعما هي. فنعما هي. وإن تخفوها وإن تخفوها وتؤتوها الفقراء وتؤتوها الفقراء فهو خير لكم فهو خير لكم ويكفر عنكم ويكفر عنكم من سيئاتكم من سيئاتكم. والله والله بما تعملون خبير. بما تعملون خبير. ليس عليك هداهم ليس عليك هداهم ولكن الله ولكن الله يهدي من يشاء. يهدي من يشاء. وما تنفقوا وما تنفقوا من خير من خير فلأنفسكم فلأنفسكم. وما تنفقون وما تنفقون إلا ابتغاء إلا ابتغاء وجه الله. وجه الله. وما تنفقوا وما تنفقوا من خير من خير يوف إليكم يوف إليكم وأنتم وأنتم لا تظلمون. لا تظلمون. صدق الله العلي العظيم. صدق الله العلي العظيم. یہِ چھُ اَسہِ تفسیٖرِ جلالین اور یہِ کوٚر آز اَسہِ شروٗع آیت نمبر 270 پٮ۪ٹھٕ 274 تام۔ گویا کہِ ترٛےٚ آیہِ شریٖفہ آیہِ اَسہِ یَتھ قرآنِ مجیٖدَس منٛز۔ اور یہِ چھُ سورہ بقرہ، سورہ بقرہُک آیت نمبر 270 پٮ۪ٹھ 274 تام۔ تہٕ اَتھ منٛز چھُ اللہ تبارک و تعالیٰ فرماوان، "وما أنفقتم من نفقة"، یہِ کینٛژھا تُہۍ خرٕچ کٔرِو، یہِ کینٛژھا تُہۍ کٔرِو۔ اَتھ چھِ تفسیٖر آمُت کوٚر، "أديتم من زكاة أو صدقة أو نذر"، یعنی تُہۍ دِیِو زکوٰۃ یا دِیِو تُہۍ صدقہٕ یا دِیِو تُہۍ نذر۔ زکوٰۃ چھُ تۄہہِ پتہ، یہِ چھُ ییٚمہِ ساتَن چٲنۍ 612 گرام یا سۄن 60 گرام، سۄن 60 گرام یا 483 ملی گرام، ملی گرام، یوٗتاہ آسہِ سۄن یا آسہِ چٲنٛدۍ۔ یا آسہِ یوٗتاہ رقم اِنسانَس نِش، نقدی رقم آسہِ موجوٗد، پَتہٕ گژھِ تَتھ ؤہری برابر اِسلٲمی رٮ۪تَن ہٕنٛدِ اعتبار، تَتھ پٮ۪ٹھ چھِ زکوٰۃ فرض گژھان۔ زکوٰۃ چھِ فرض گژھان۔ یہِ گوٚو مطلب مال، پراپرٹی وغیرہ۔ بیٛاکھ چھُ آسان فصلُک زکوٰۃ، یَتھ أسۍ عُشر وَنان چھِ۔ عُشر مطلب گوٚو 10%۔ کیٛاہ گوٚو؟ أڑۍ لوٗکھ چھِ وَنان، نہ حظ، أسۍ دِمو 5%۔ اَتھ ہے اورَے چھُ ناو تہِ آمُت فِکسٕڈ گٔژھِتھ، عُشرٕ۔ عُشرٕ۔ کیٛاہ گوٚو؟ عُشر چھِ وَنان أسۍ، عربی پٲٹھۍ چھِ وَنان عُشرٕ۔ کیٛاہ چھِ وَنان؟ عُشرٕ۔ عُشرٕ معنی گوٚو ٹٮ۪نتھ، دٔہمہِ حصہٕ۔ تہٕ پٲنٛژِم حصہٕ کَپٲرۍ ژَلہِ؟ اَتھ ہے ناوَے چھُ تہٕ پٲنٛژِم کَپٲرۍ ژَلہِ؟ تَرو فِکرِ؟ اَوَے چھُ باغ والٮ۪ن یِوان وَننہٕ، خرچ اخراجات تُلِو سا تھوٚد، دِیِو برابر 10۔ دِیِو برابر 10۔ اخراجات تِم چھِ کھاد پٮ۪ٹھٕ، برابر وُترے تام، منڈی واتناوُن تام۔ یِم اخراجات چھِ، تِم تُلِو تھوٚد، پتہٕ دیٖتو 10%۔ تہٕ یہِ گوٚو فصلُک، اَتھ چھِ وَنان عُشرِ۔ یِتھَے پٲٹھۍ نظر۔ نظر گوٚو سُہ کانٛہہ مُراد چھِ اِنسانَس آسان، زِ مےٚ گژھِ یہِ مُراد پوٗرٕ گژھُن، مےٚ گژھِ یہِ کٲم نیرٕنۍ، بہٕ تھاوٕ یہِ صدقہٕ۔ پَتہٕ ییٚمہِ ساتہٕ یہِ کٲم نیران چھِ أمِس، یہِ چھُ أمِس کَرُن وٲجِب گژھان۔ یہِ گژھِ پَتہٕ دیُن ضروٗری۔ کیٛاہ گژھِ کَرُن؟ ضروٗری گژھِ دیُن۔ یہِ نہٕ کینٛہہ کُس تام گٔیا کُلِس پٮ۪ٹھ وَنُن، آسمانَس برابر ژوٚٹ دِمہٕ بہٕ کٔرِتھ۔ کیٛاہ وَنہٕ؟ خۄدایا، اگر بہٕ کُلہِ پٮ۪ٹھ ووٚتھُس بۄن، آسمانَس برابر دِمہٕ بہٕ ژوٚٹ کٔرِتھ۔ پَتہٕ ییٚمہِ ساتہٕ بۄن ووٚتھ، دوٚپُن، یہِ دِ مےٚ۔ توٚر فِکرِ؟ آ۔ توٚر فِکرِ؟ اچھا۔ ٹھیٖک۔ بوٗزمُت مےٚ اللہ تعالیٰ زانہِ پَتہٕ تٔمۍ دوٚپُن، یِتھَے پٲٹھۍ پَتہٕ ترٛوومُت ٹھوٗل بَڑٕ منٛز، سُہ ٹھوٗلَس پَتہٕ أتھۍ پٮ۪ٹھ گوٚمُت، دوٚپمُت أمِس جان کَرُن یِتھَے پٲٹھۍ۔ یہِ بوٗز مےٚ یِتھَے پٲٹھۍ۔ ہیٚکہِ گٔژھِتھ۔ آ، یہِ چھِ واقعہ چھِ منٛز، واقعہ چھُ یہِ۔ بہرحال کہِ نظر یُس چھُ، مےٚ اوس یہِ وَنُن کہِ نظر ییٚمہِ ساتہٕ سُہ مُراد پوٗرٕ چھُ گژھان، سُہ نظر دِنۍ آسان چھِ وٲجِب۔ اور پرٛٮ۪تھ کانٛہہ اِنسان چھِنہٕ ہٮ۪کان تَتھ استعمال کٔرِتھ، تَتھ ہیٚکہِ سُے استعمال کٔرِتھ یُس صدقہ فطرس قٲبِل آسہِ۔ توٚر فِکرِ؟ او نذرتم من نذر، یا کانٛہہ نظر تھٲیِو تُہۍ، ہاں، فوفیتم به، پتہٕ کوٚروٕ تۄہہِ سُہ نظر برابر، فوفیتم به، أتی کوٚروٕ تۄہہِ سُہ نظر برابر، فإن اللہ، پٔزۍ پٲٹھۍ اللہ تعالیٰ، یعلمہ، زانان چھُ تتھ، اللہ تعالیٰ چھُ زانان، فیجازیکم علیہ، لہذا تۄہہِ دِیو خۄداے تتھ پٮ۪ٹھ بدلہٕ۔ وما للظالمین، بیٚیہِ چھُنہٕ ظٲلمَن ہٕنٛدِ خٲطرٕ، بمنع الزکاة والنذر او بوضع الانفاق فی غیر محلہ، فی غیر محلہ من معاصی۔ ظٲلِم کٕم ظٲلِم؟ فرمو، ظٲلِم کٕم ظٲلِم؟ یِم نہٕ زکوٰۃ آسَن دِوان، یِم نہٕ زکوٰۃ تہٕ عُشُر یُس رُکایہِ، یہِ تہِ چھُ ظٲلِم۔ کیٛاہ چھُ؟ یہِ تہِ ظٲلِم۔ یا کانٛہہ مُراد اوس، نیاز اوس تھوٚومُت، خۄدایا، مےٚ گژھِ یہِ کٲم نیرٕنۍ، پَتہٕ دِژٕن نہٕ کینٛہہ۔ اللہ تعالیٰ وَنان، یہِ تہِ چھُ ظٲلِم۔ یِتھَے پٲٹھۍ خرٕچ یِمَن جایَن پَزِ ہے نہٕ أمِس کَرُن کینٛہہ، تِمنٕے جایَن چھِ خرٕچ کَران۔ توٚروٕ فِکرِ؟ شراب چٮ۪نَس پٮ۪ٹھ چھِ خرٕچ کَران، گٮ۪ونَس پٮ۪ٹھ چھِ خرٕچ کَران۔ کیٛاہ چھِ؟ ڈول، بانٛڈ، ہاں، یِمَن چیٖزَن پٮ۪ٹھ چھِ خرٕچ کَران۔ توٚروٕ فِکرِ؟ غلط جایَن چھِ خرٕچ کَران۔ نِوان توٚمُل چھٔکراوان آستانَن پٮ۪ٹھ۔ یہِ تہِ چھِ رِزِق ضایع کَرُن۔ کیٛاہ؟ یہِ تہِ چھِ رِزِق ضایع کَرُن۔ یِم سٲری یِم چیٖز چھِ، یِم چھِ فی غیر محلہ، بے محل خرٕچ کَرُن۔ کیٛاہ چھِ؟ بے محل خرٕچ کَرُن۔ توٚروٕ فِکرِ؟ ییٚتہِ پٮ۪ٹھ چھِ نِوان، دِوان تَتہِ ریشَن ویشَن یہِ آستانَس پٮ۪ٹھ دِتھ، تِم چھِ نٮ۪مازٕے پَران۔ تِم چھِنہٕ؟ ہاں، مہ دہ آن کہ بے نماز است، بے نمٲزِس مہ سا دِ، گر ز فاقہ دہنش باز است۔ پَتہٕ ٲسۍتَن سُہ فاقہٕ مَران۔ سُہ ٲسۍتَن؟ اچھا، نہ تِمَن ریش کُنہِ، نہ کُنہِ تِمَن صوم و صلات کُنہِ، نہ بیٚیہِ کانٛہہ چیٖز کُنہِ، نہ۔ بیٚیہِ کَرناوان تَتہِ لوٗکَن سجدٕ۔ لوٗکَن نِوان یورٕ قبرَن کَرناوان سجدٕ۔ مےٚ وٕچھ راتھٕے ویٖڈیو اَکھ، قبرَن کَرناوان سجدٕ۔ آ، نٮ۪بر، نٮ۪بر۔ اجمیٖر، اجمیٖر۔ اچھا، غیر اللہس کرناوان سجدٕ، یہِ حرام چھُ۔ یِتھٮ۪ن جایَن نظر تھاوٕنۍ، یِتھٮ۪ن جایَن گژھُن چھُنہ گُناہ؟ پتہٕ روٗد، اَسہِ چھِ خواجہ اجمیٖریَس سۭتۍ محبت۔ سُہ چھُ سون رہبر، سون رہنما۔ اَسہِ سوزو ییٚتی پٮ۪ٹھ فاتحہ۔ ییٚتی پٮ۪ٹھ سوزوس قرآن، پروس، یہِ گٔے خۄدایا، یہِ واتنٲوزِ رسوٗلِ پاک صلی اللہ علیہ وسلم، بالکل اولیاء کرامن، تمام اُمتن، یہِ ووت تس۔ یہِ تور گٔژھِتھ پنُن پان خراب کرُن اور تورُک ٹوٗر کرُن، یہِ چھُ غلط، یہِ چھُ غلط۔ تَمہِ کھۄتہٕ چھُ بہتر کڑ تہٕ پاسپورٹ، گژھ تہٕ ییٚتہِ عمرہ کٔرِتھ۔ گژھ تہٕ ییٚتہِ عمرہ کٔرِتھ، ییٚتہِ حج کٔرِتھ۔ اگر حجس چھی نہٕ کیٛاہ طاقت کینٛہہ، یہِ عمرہ کٔرِتھ۔ تہٕ یہِ چھُ جاین پٮ۪ٹھ خرٕچ کرُن۔ یہِ تہِ چھَنہٕ کینٛہہ۔ والُن کانٛہہ یتیٖم کوٗر نکھٕ، کر تہٕ کٲنٛسہِ رِشتہٕ دارس مدد۔ کۭتیٛاہ چھِ آسان رِشتہٕ دار بِچٲرۍ، یِم اوسوٗد حال چھُنہٕ آسان کینٛہہ، کمزور آسان، کر تہٕ تِمن مدد۔ وۄنۍ چھا ضروٗری ژےٚ آستانس پٮ۪ٹھ چھٔکراوُن توٚمُل تور نِتھ؟ ہاں؟ فرماو، یِم تہِ چھِ ظٲلِم، یِم کیٛاہ چھِ کران؟ بے جاے خرٕچ کران، بے محل خرٕچ کران چھُ۔ من انصار، من معاصی، فی غیر من معاصی۔ من انصار چھُنہٕ کانٛہہ تہِ مددگار ظٲلمن ہٕنٛدِ خٲطرٕ، مانعین لهم من عذاب۔ انصار معنی گوٚو یِم کیٛاہ بچاوہن تِمن خۄدایہِ سٕنٛدِ عذاب نِش۔ إن تبدوا الصدقات، اگر تُہۍ ننوان خرچ کٔرِو، اگر تُہۍ ننوان، تظهروا الصدقات چھِ اَتھ ترجمہٕ آمُت کرنہٕ عربی پٲٹھۍ، اگر تُہۍ ظٲہِر پٲٹھۍ، ظٲہِر کٔرِو صدقس، یعنی ننوان خرچ کٔرِو، أي النافلة، دپان یہِ یعنی نفلی صدقہٕ، یعنی نفلی صدقہٕ چھِ یہِ مفسرِ قرآن صاحبِ جلالین چھِ ونان کہِ تُہۍ کٔرِو سا خرچ، کِتھ پٲٹھۍ کٔرِو خرچ؟ نفلی صدقہٕ آسہِ سارنٕے ٲسِو ہٲوِتھ کران۔ کیٛازِ؟ باقین لگہِ ترغیب، باقین لگہِ، یعنی کہِ مےٚ گژھن ونُن سخی چھُ، بوٚڑ چھُ، کُس تام بلاے چھُ، نہ، باقین لگہِ ترغیب، تِمن تہِ لگہِ تعلیٖم۔ فنعما هي، تہٕ یہِ تہِ چھُ بہتر، یہِ تہِ چھُ جانٕے۔ نعم، نعم شيء أبدى، أي نعم شيء إبداؤها، یعنی بہتر چھُ تمیُک ظٲہِر کرُن۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ أمِس لگہِ رغبت، تٔمِس لگہِ ترغیب۔ توٚروٕ فِکرِ؟ وَإِن تُخْفُوهَا، بیٚیہِ اگر تُہۍ ژھیٚپۍ ژھیٚپۍ کٔرِو خرٕچ۔ کیٛاہ؟ ژھیٚپۍ ژھیٚپۍ کٔرِو خرٕچ، پتہٕے لگہِ نہٕ کٲنٛسہِ۔ تُسِرُّوهَا، ژھیٚپۍ ژھیٚپۍ کٔرِو۔ وَتُؤْتُوهَا الْفُقَرَاءَ، بیٚیہِ دِیِو تُہۍ فُقراہن، مسکیٖنن، غریٖبن۔ فَهُوَ خَيْرٌ لَكُمْ، تہٕ یہِ چھُ تُہنٛدِ خٲطرٕ بہتر۔ ہُہ تہِ چھُ جان، مگر یہِ چھُ زیادٕ بہتر۔ کیٛاہ؟ نفلی صدقہٕ تہِ ژھیٚپۍ ژھیٚپۍ دیُن، یہِ چھُ زیادٕ بہتر۔ مِنْ إِبْدَائِهَا، سُہ چھُ بہتر کَمہِ کھۄتہٕ؟ سُہ ننوان خرچہٕ کرنہٕ کھۄتہٕ۔ أَوْ إِيتَائِهَا الْأَغْنِيَاءَ، یا دِمو أسۍ صدقہٕ مگر دِوان چھِ مالدارن، تَمہِ کھۄتہٕ چھُ بہتر غریٖبن دِیِو، محتاجن دِیِو۔ توٚروٕ فِکرِ؟ أَمَّا صَدَقَةُ الْفَرْضِ، أَمَّا صَدَقَةُ الْفَرْضِ، اچھا، ییٚتہِ کیٛاہ چھِ کران؟ ییٚتہِ چھِ گژھان یہِ حظ، ییٚتہِ چھِ کران یہِ، کیٛاہ چھِ کران؟ کیٛاہ چھِ وَنان سُہ؟ پوہ تُلُن۔ ہاں، کُنہِ جایہِ چھِ ورتاو وَنان، کُنہِ جایہِ چھِ پوہ وَنان، کُنہِ جایہِ چھِ ہورٕ بور وَنان شاید۔ ہاں؟ تہٕ یہِ یُس چھُ، یہِ تہِ چھُ اَکھ غلط رسم اَکھ سٲنِس معاشرَس منٛز، سانہِ سوسایٹی منٛز۔ أسۍ چھِ یورٕ دِوان 1000، پَتہٕ چھِ وَنان، "تھٲیزِ لیٖکھِتھ، بہٕ ہٮ۪مَے 2000۔" وَنان چھِنہٕ کینٛہہ، مگر اُمید چھا تی آسان کِنہٕ نہ؟ یہِ گوٚو سوٗد رَٹُن۔ اور قرآنَن فرموو کہِ مےٚ ترٛوو 1000، یہِ ترٛاوِ پَگاہ اورٕ 2000۔ وَلَا تَمْنُنْ تَسْتَكْثِرُ، تِژھ نیکی مہ کر کینٛہہ، ژٕ آسَکھ زیادٕ منٛگان۔ أنٛدرٕ چھِ اَسہِ منٛگان آسان، اَسہِ تَرِ زیادٕ۔ تہٕ گۄڈٕ گژھِ نہٕ دیُن، وۄنۍ اگر دیُن چھُ کٲنٛسہِ، تیٚلہِ کیٛاہ گژھو؟ یِتھَے پٲٹھۍ گژھو ہدیہِ دِنۍ۔ چلو، ژےٚ چھِ آز خانٛدر، خۄداے سٕنٛدِ خٲطرٕ چھِ مدد کران۔ لیکھنَس چھَنہٕ ضوٚرَتھ کینٛہہ تہِ۔ لیکھنَس چھَنہٕ۔ وۄنۍ چھُ ضروٗری چھَنہٕ اَمی ساتہٕ کہِ ییٚمہِ ساتہٕ مہراز آسہِ ہُتہِ بِہِتھ پٔرِتھ، پَتہٕ تَمہِ برونٛٹھ دِمو، تَمہِ پَتہٕ تہِ ہٮ۪کو دِتھ، پَرواے چھَنہٕ۔ بیٚیہِ لیکھنَس چھَنہٕ ضروٗرت۔ بلکہِ پَگاہ پرٛژھُے نہٕ مےٚ أمِس پنٛنِس خانٛدرَس پٮ۪ٹھ۔ ضروٗری کیٛاہ چھُ؟ مَتہٕ دِیِن۔ کانٛہہ ٹٮ۪نشَن چھُنہٕ۔ تَمہِ سۭتۍ بَڑِ ثواب تہِ، بیٚیہِ بَڑِ ماے محبت تہِ، برادری گژھِ مستحکم تہٕ مضبوٗط۔ برادری گژھِ مستحکم تہٕ مضبوٗط۔ فرمٲیِس نعم شيء إبداؤها۔ اچھا، پَتہٕ فرموو، یہِ چھُ اَمہِ کھۄتہٕ بہتر۔ توٚروٕ فِکرِ؟ أَمَّا صَدَقَةُ الْفَرْضِ، بس دَپان فرض صدقہٕ یُس چھُ، فَالْأَفْضَلُ إِظْهَارُهَا، دَپان تَتھ منٛز یُس زکوٰۃ وغیرہ چھُ، اَتھ منٛز چھُ افضل کیٛاہ؟ ساروِیَن گژھِ ہٲیِتھ کَرُن، یُتھ باقیَن تہِ ترغیب۔ ہُتھ منٛز اوس ٹھیٖکھٕے، دوٚپُن اگر ژھیٚپِتھ کَرو سُہ گوٚو زیادٕ بہتر، مگر یَتھ منٛز ووٚنُکھ کہِ یہِ گٔژھِو کیٛاہ کٔرِو تُہۍ؟ ساروِیَن ہٲیِتھ ٲسِو تُہۍ زکوٰۃ دِوان، عُشُر دِوان۔ توٚروٕ فِکرِ؟ لِيُقْتَدَى بِهِ، یُتھ اقتدا کَرِ أمۍ سٕنٛز۔ اقتدا معنی گوٚو أمِس پَتہٕ پَتہٕ پَکہِ سُہ۔ ہاں، وَلِئَلَّا يُتَّهَمَ إِيتَاؤُهَا الْفُقَرَاءَ مُتَعَيِّنٌ۔ اچھا، وَلِئَلَّا يُتَّهَمَ إِيتَاؤُهَا الْفُقَرَاءَ مُتَعَيِّنٌ۔ با اکھ تہِ پکن أمِس پتہٕ پتہٕ أمِس کرن اقتدا۔ وَلِئَلَّا يُتَّهَمَ، بیٚیہِ کیٛاہ گژھِ؟ أمِس لگہِ نہٕ تہمت تہِ کینٛہہ۔ وَإِيتَاؤُهَا الْفُقَرَاءَ مُتَعَيِّنٌ۔ دَپان یہِ یُس چھُ، کیٛاہ چھُ؟ یہِ یُس چھُ، زکوٰۃ چھُ، صدقہٕ چھُ، زکوٰۃ چھُ، نذر چھُ، عُشر چھُ، یہِ چھُ اورَے آمُت وَننہٕ تُہۍ کَس دِیِو۔ اَکھ گژھِ سُہ مُسلمان آسُن، بیٚیہِ گژھِ فقیٖر تہٕ محتاج آسُن۔ اور فقیٖر چھِ تَس وَنان، یَس نِش نہٕ یوٗتاہ مال آسہِ کینٛہہ، یَتھ پٮ۪ٹھ زکوٰۃ چھُ فرض گژھان۔ وَيُكَفِّرُ، یہِ چھُ بِالْيَاءِ وَبِالنُّونِ۔ وَنُكَفِّرُ تہِ چھُ ییٚتہِ اَکھ قرات، وَيُكَفِّرُ تہِ۔ نُكَفِّرُ معنی گوٚو أسۍ کَرو، ژھٕنو مِٹٲیِتھ، اور يُكَفِّرُ معنی گوٚو سُہ مِٹایہِ۔ مجزوم بالعطف، دَپان یہِ چھُ يُكَفِّر مجزوم، اَتھ پٮ۪ٹھ چھِ جزم، کَتھ پٮ۪ٹھ؟ ریس پٮ۪ٹھ۔ ریس پٮ۪ٹھ چھِ جزم۔ عَلَى مَحَلٍ فَهُوَ، یہِ فَهُوَس پٮ۪ٹھ چھِ کیٛاہ؟ أمۍ سٕنٛز جاے چھِ کَتَتھ؟ فَهُوَس پٮ۪ٹھ، اور فَهُوَس پٮ۪ٹھ چھِ کیٛاہ چھِ؟ سُہ ہسا چھُ شرط و جزا، یہِ چھُ گرٛیمر اکھ چیٖز اکھ، یہِ سمجھِو نہٕ تُہۍ کینٛہہ تہِ۔ ومرفوع علی استثناء، دَپان مرفوع پَرو تیٚلہِ، ییٚلہِ اَتھ پَرو، یہِ چھُ سٹارٹ پٮ۪ٹھ أتی گژھان سٹارٹ، تیٚلہِ پَرو یکفر۔ وۄنۍ اگر یہِ تھاوو رِلیٹڈ کَتھ سۭتۍ؟ ان تبدوا سۭتۍ۔ ان تبدوا سۭتۍ، تیٚلہِ پَرو اَتھ پٮ۪ٹھ جزم۔ اگر یَتھ پٮ۪ٹھ جزم پَرو، تیٚلہِ مطلب گوٚو، that is related کَتھ سۭتۍ؟ یَتھ تبدوا سۭتۍ، ان تبدوا سۭتۍ۔ توٚرُو فِکرِ؟ وۄنۍ اگر کیٛاہ پَرو؟ پیش پَرو، تَمیُک مطلب گوٚو، یہِ چھُ الگ اَکھ۔ کیٛاہ چھِ؟ الگ اَکھ کلام اَکھ، اَتھ سۭتۍ چھِنہٕ اَتھ کانٛہہ رِلیشن کینٛہہ تہِ۔ ومرفوع علی الاستثناء، یہِ چھِ وَنان، عنکم من بعد، ویکفر عنکم، بیٚیہِ ژھٕنہِ مِٹٲیِتھ تۄہہِ نِش من بعد، یعنی کینٛہہ گُناہ ژھٕنہِ، سیئاتکم، تُہٕنٛدۍ گُناہ، واللہ، بیٚیہِ اللہ تعالیٰ چھُ، بما تعملون، تَتھ یہِ کیٛاہ سا تُہۍ کران چھِو، خبیر، تَمہِ نِش چھُ خوٗب باخبر، عالم، زانَن وول چھُ تَمہِ کِس بٲطنَس، کظاہرہ، یِتھ پٲٹھۍ تَمہِ کِس ظٲہرَس زانان چھُ، لا یخفی علیہ شیء منہ، کانٛہہ چیٖز چھُنہٕ ژھیٚپِتھ تَمہِ منٛز تَس نِش۔ ولما منع صلی اللہ علیہ وسلم من التصدق علی المشرکین لیسلموا انزل۔ ولما منع، یِتھ پٲٹھۍ ییٚمہِ ساتہٕ منع آو کرنہٕ، کُس؟ جناب رسول پاک صلی اللہ تعالیٰ علیہ وسلم، من التصدق، صدقہٕ کرنہٕ نِش۔ کٕمَن پٮ۪ٹھ؟ علی المشرکین، مشرکینن پٮ۪ٹھ۔ ہاں؟ لیسلموا، کیٛازِ ٲسۍ صدقہٕ کران؟ یِم اَنَن اَمہِ سۭتۍ اسلام۔ یِم اَنَن اَمہِ سۭتۍ اسلام۔ تہٕ پتہٕ گٔے یہِ آیت نٲزِل، لیس لک، چھُنہٕ تۄہہِ پٮ۪ٹھ، کیٛاہ؟ ہداہم، تِہُنٛد ہدایت۔ ای الناس الی الدخول فی الاسلام، یعنی یہِ چھُنہٕ تۄہہِ مَٹہِ کینٛہہ لوٗکھ گژھن سٲری اسلامس منٛز دٲخل گژھٕنۍ۔ انما علیک البلاغ، تۄہہِ چھُو مَٹہِ تبلیغ کرُن۔ تۄہہِ چھُ مَٹہِ تبلیغ کرُن۔ آ، یہِ چھُنہ پیغمبرن ہٕنٛز کٲم، تبلیغ۔ وۄنۍ چھِ یِژٕے کٲم کہِ تِم ٲسۍ کٲفرن کران، أسۍ چھِ پنٕنۍ مُسلمانن کران۔ پنُن پان تہِ بچاوُن ضروٗری، پنٕنۍ مُسلمان سوسایٹی تہِ چھِ بچاوُن ضروٗری۔ أسۍ کرو کٲفرن تبلیغ تہٕ یِم گژھن یِہِنٛدِ کھۄتہٕ بدتر۔ یِہِنٛدۍ گژھن، لہذا پنُن گژھِ گۄڈٕ بچاوُن، بیٚیہِ گژھِ دوٚیِم نمبرس پٮ۪ٹھ۔ انما علیک البلاغ ولکن اللہ یہدی من یشاء۔ لیکن خداے چھُ ہدایت کران یس یژھان چھُ، ای ہدایتہ الی الدخول، یعنی تس چھِ ہدایت کران دٲخل گژھنٕچ اتھ منٛز، کتھ منٛز؟ اسلامس منٛز۔ وما تنفقوا، بیٚیہِ یہِ کیٛاہ سا تُہۍ خرٕچ کٔرِو، من خیر، خیر معنی گوٚو یہِ سا تُہۍ مال خرٕچ کٔرِو، فلانفسکم، تہٕ سُہ چھُ تۄہہِ پانس خٲطرٕ، یعنی تمیُک ثواب چھُ تۄہی۔ وما تنفقون، بیٚیہِ چھُو نہٕ تُہۍ خرٕچ کران، الا ابتغاء وجہ اللہ، خدایہِ سٕنٛدۍ رضا ژھانٛڈنہٕ بغٲر بیٚیہِ کُنہِ تہِ مقصد خٲطرٕ۔ ای ثوابہ لا غیر، یا تُہۍ چھِو تمیُک ثواب ژھانٛڈان، نہ کہِ بیٚیہِ کانٛہہ چیٖز چھُو تۄہہِ مقصد۔ من غیر من الاغراض الدنیا، دُنیاہُک کانٛہہ غرض و غایت چھِنہٕ اَتھ خرٕچ کرنَس منٛز کینٛہہ تہِ، صرف چھِ محض رضائے حضرت اللہ۔ خبر بمعنی النہی، یہِ چھُ خبر دَپان نہی، خبر بمعنی نہی، یعنی اَتہِ چھِ اِنکارٕکۍ پٲٹھۍ یِوان وَننہٕ، مگر کیٛاہ؟ مگر اَتھ منٛز چھِ آسان کیٛاہ؟ ہدایت دیُن۔ اِنکار، یہِ نہ ہُپٲرۍ گژھکھ۔ کیٛاہ چھِ وَنان؟ یہِ نہ ہُپٲرۍ گژھکھ۔ حالانکہِ سُہ چھُنہٕ گوٚمُت وٕنہِ کینٛہہ۔ أسۍ چھِ وَنان، یہِ نہ ہُپٲرۍ گژھکھ، اَتہِ چھُنہٕ کدل ٹھیٖک کینٛہہ، ژٕ گژھکھ کدلَس۔ حالانکہِ سُہ گوٚو نہٕ کینٛہہ۔ اَتہِ چھِنہٕ اَسہِ آسان آرڈر دیُن کینٛہہ تہِ۔ توٚرُو فِکرِ؟ اَتہِ کیٛاہ چھِ آسان مقصد؟ اَتہِ چھِ مقصد آسان ہدایت کَرُن۔ یِہوٚے چھُ اَمہِ کلامُک مقصد۔ یہِ تہِ یی یَژھان وَنُن۔ وما تنفقوا من خیر، اور یہِ کیٛاہ سا تُہۍ مال کٔرِو، یوفى الیکم جزاؤہ، برابر برابر یِیو تۄہہِ تَمیُک جزا تہٕ بدلہٕ دِنہٕ۔ وانتم لا تظلمون، بیٚیہِ یی نہٕ تۄہہِ پٮ۪ٹھ ظُلم کرنہٕ کینٛہہ۔ تنقصون، تۄہہِ یِیو نہٕ کم کرنہٕ کینٛہہ تَمہِ منٛز کانٛہہ تہِ چیٖز۔ والجملتان تاکیدان للاولی، یِم دۄشوے جملہٕ چھِ دَپان تٲکیٖد۔ کیٛاہ چھِ؟ یِم دۄنوَے جملہٕ چھِ تٲکیٖد کَمِچ؟ یہِ ہسا یہِ، یُس پَتھ کُن آو وَننہٕ، تَمہِ کُے تٲکیٖد چھُ۔ وما تنفقوا من خیر یوفى الیکم وانتم لا تظلمون۔ وانتم لا تظلمون، اَمہِ کہِ تٲکیٖدَس منٛز چھِ یِم زٕ جملہٕ آمٕتۍ کرنہٕ۔ کَتھ منٛز؟ کہِ أسۍ دِمو تۄہہِ پوٗرٕ پوٗرٕ، یعنی کینٛہہ کَم کَرو نہٕ۔ گویا دُبارٕ پٲٹھۍ آو تٲکیٖد، مطلب گوٚو دُبارٕ چھِ یِوان کانٛہہ کَتھ وَننہٕ، یُس بوزَن وول وارٕ سَمجھِ، وازٕ بوزِ۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ کھۄتہٕ زیادٕ بوزنُک، عمل کرنُک اور اخلاص سان نشر و اشاعت تہٕ تبلیغ کرنُک توفیق۔ سبحان الله بحمده، سبحانك اللهم وبحمدك، ونشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله.